اگر کھین چی ژے جنتک پھل ژٕ ول پکھ ماجہِ کھورن تل نہ چھُے اتہِ دۄکھ نہ چھُے اتہِ سل ژٕ ول پکھ ماجہِ کھورن تل مکرم ناظرین و ناظرات السلام علیکم ورحمتہ اللہ وبرکاتہ آز کرو تۄہہِ برونٛہہ کُن اکھ نوٚو کٲشُر کلام پیش یُس زن اکھ عظیم شاعر چھُ تِہُنٛد ووٚنمُت کلام چھُ محترم مکرم محمد اکرم صٲب نادِم یِم زن اُدیان پوٗر لڑی ڈہاک یتھ ونان چھِ تتہِ چھِ یِم روزان تہٕ بہرحال اکھ عظیم پایا بُزرگ چھِ یِم یِہٕنٛز شاعری چھِ واریاہ مؤثر سبق آموز تو لہذا آز بوزو أسۍ تِہٕنٛز شاعری تِہُنٛد کلام مےٚ چھِ اُمید کہِ تُہۍ گٔژھِو امہِ سۭتۍ واریاہ زیادٕ مُستفیٖد امہِ سۭتۍ میلہِ تۄہہِ راحت او کلام سۭتۍ مگر کوٗشِش چھِ یہِ کرٕنۍ یہِ کلام پانس بوزنہٕ باد چھُ بیٚیَن تام ضروٗر واتناوُن تاکہِ یہِ بنہِ صدقے جاریہ تۄہہِ گوٚو گۄڈنیٚتھٕے محسوٗس کہِ آزُک موضوٗع کیاہ آسہِ تہٕ سُہ گوٚو ماجہِ ہٕنٛز عظمت تہٕ اہمیت تو ماجہِ ہُنٛد مقام تہٕ مرتب چھُ آمُت یِمن اشعارن منٛز اُجاگر کرنہٕ یُس ماجہِ وٕنکیٚس أسۍ وٕچھان چھِ اولادن ہُنٛد کیُتھ بِہیویر چھُ آسان پننہِ ماجہِ سۭتۍ یِم زن یہِ اولاد چھُ آسان پننہِ خوٗنہٕ سۭتۍ سیٖچمُت أمِس پتہٕ چھِ آسان یِم پنٕنۍ خوٗبصوٗرتی أمِس پتہٕ چھِ آسان یِم پنٕنۍ پوٗرٕ زندگی نِچھاور کٔرمٕژ أمۍ ماجہِ لیکِن تمہِ کہِ باوجوٗد وٕچھو أسۍ کہِ أمِس سۭتۍ کیُتھ رویہ چھُ اولاد آز اختیار کران تو لہذا یہِ ویٖڈیو چھُ واریاہ زیادٕ اہمیتٕچ حامِل تہٕ یہِ بوٗزِو ہن ضروٗر ٲخرس تام بیٚیَن تام تہِ کٔرزیو ضروٗر واتناونٕچ کوٗشِش تہٕ یِیِو بوزو یہِ اکرم صٲبُن خوٗبصوٗرت کلام اگر کھیٚن چھی ژٕ جنتٕکۍ پھل ٹھیٖک ژٕ وَل پکھ ماجہِ کورن تل ٹھیٖک نہ چھُے اتہِ دۄکھٕ نہ چھُے اتہِ ژھل ٹھیٖک ژٕ وَل پکھ ماجہِ کورن تل شِکم در خۄد أنِتھ تھونیٚکھ رٔٹِتھ کۄچہِ منٛز کھٔٹِتھ تھونیٚکھ ٹھیٖک بغل در خۄد ژٕ للنونیٚکھ ٹھیٖک ژٕ وَل پکھ ماجہِ کورن تل ژٕ سیٖنس پٮ۪ٹھ أنی شونیٚکھ أنی کوٗنیا جِگر چونیٚکھ أنی پٮ۪ٹھ تالہِ للنونیٚکھ ژٕ وَل پکھ ماجہِ کورن تل گہے کھۄنہِ منٛز ژٕ للنونیٚکھ گہے بردوش أنِتھ تھونیٚکھ کیاہ بنٲے کمہِ لولہٕ سمبلونیٚکھ ژٕ وَل پکھ ماجہِ کورن تل سٮ۪ٹھاہ مارکہٕ کٔری أمۍ سر سِوایے رَبہٕ نہٕ کانٛہہ رہبر پکان ٲس زن وُڈان بیپر ژٕ وَل پکھ ماجہِ کورن تل نیاے چانہِ مٹہِ ہیٚتِن پانس وٕچھُن کر دیٖنو ایمانس وٕچھُن جسمس تہٕ نٔے جانس ژٕ وَل پکھ ماجہِ کھورن تل چھے اتھے کمہِ شفقتٕکۍ ڈالن أچھر وال ژینے زالن للوان زن تہِ چھے لالن ژٕ وَل پکھ ماجہِ کھورن تل وَدُن چون کر ہیٚکُن ژٲلِتھ حُکُم چون کر ہیٚکُن ٹٲلِتھ یہِ آسمان کر ہیٚکُن وٲلِتھ ژٕ وَل پکھ ماجہِ کھورن تل چھُکھ یہِ جوٲنی آز ژٕ ہاوان کس ژٕ کھیوتھس خوٗن یہِ گٔے بے بس ذرا کر یاد ژٕ ہیٚسنو ڈل ژٕ وَل پکھ ماجہِ کھورن تل چھُس أڈجن سوٗر گوٚمُت پانس ژےٚ کٔرنے میٖٹھ پرٛٮ۪تھ تانس لگے ہا جانہِ جانانس ژٕ وَل پکھ ماجہِ کھورن تل ہیٚنہٕ آیہِ پانہٕ طوٗفانن تُلِتھ تھونیٚکھ ژٕ پٮ۪ٹھ شانن حُکُم دِتنے یہِ قۄرانن ژٕ وَل پکھ ماجہِ کھورن تل چھے حق حدٲیی سٮ۪ٹھاہ مُشکِل چھُے نازُ شیٖشہِ أمۍ سُنٛد دِل ہیٚس کر پٲدٕ گژھِ یہِ نہٕ سل ژٕ وَل پکھ ماجہِ کھورن تل چھُے دِل أمۍ سُنٛد سٮ۪ٹھاہ آیُل موے وال کھور تہِ چھُے زٲیُل سدا کر ہیٚس گژھِ یہِ نہٕ سل ژٕ وَل پکھ ماجہِ کھورن تل جنت چھُے ماجہِ کھورن تل ژٕ ہیٚس کر پٲدٕ اَتہِ گوٚو ڈل چھُکھ پُشران حل چھُکھ یژھان گر مسلہٕ گژھِ نِم حل ژٕ وَل پکھ ماجہِ کھورن تل ادب تہٕ احترام کرتس
صبح تے شام سلام کردس صدا شیریں کلام کردس سوال پک ماجی کورن تال چھے بوڑ نعمت قدر ات کر اتی رحمتک شمس ران بار وانا رحمتک چھ پیغمبر سوال پک ماجی کورن تال ادب بس ماجی مجلس تاو حکم امسن پتر موت راو لگی اد بوٹ سے جرمین آو سوال پک ماجی کورن تال خدای از ڈر شرک مو کر خدمت ماجی مجلس کر فلا اچھوں والا تنہر سوال پک ماجی کورن تال اتی روزن پزی نیدم بنت روزن پزی کھیدم ادائی جنت گسی لازم سوال پک ماجی کورن تال اگر کم چیز جانتی پھل سوال پک ماجی کورن تال بہت خوب بہت خوب بہت خوب اللہ تعالیٰ کرنے جزائی کے